یُتھُے رمضان المبارک چھُ یِوان، جنتٕکۍ ٲٹھوے دروازٕ چھِ یَلہٕ گژھان، جہنمٕکۍ ستوے دروازٕ چھِ بنٛد گژھان۔ ہجرت کِس 18مِس رٮ۪تس اوس شعبان۔ شعبانُک ٲخری دۄہ ییٚلہِ ووت، جبریٖل آو علیہ الصلوۃ والسلام۔ علماء کرام، یِمن ترٛٮ۪ن عٲلمن ہُنٛد مےٚ ناو ہیوٚت، امام فخر الدین رازی رحمۃ اللہ علیہ، علامہ انور شاہ کشمیری رحمۃ اللہ علیہ، ڈاکٹر اسرار احمد رحمۃ اللہ علیہ، یِم ترٛےٚ چھِ فرماوان، ییٚلہِ جبریٖل آو، 18ہِم رٮ۪تھ اوس ہجرتُک، اور سُہ ہسا اوس ماہِ شعبان، مگر ماہِ شعبانُک ہسا اوس ٲخری دۄہ۔ ماہِ شعبانُک ہسا اوس ٲخری دۄہ۔ یِم فرماوان، یہِ کِتھ پٲٹھۍ فرمو یِمو یہِ کتھ؟ کیازِ؟ رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد صحابی چھُ حضرت سلمان فارسی رضی اللہ تعالی عنہ فرماوان، قال خطبنا رسول اللہ صلی اللہ علیہ وسلم فی آخر یوم من شعبان۔ اکہِ دۄہ ہسا درٛاے رسول اکرم صلی اللہ علیہ وسلم، شعبانُک ہسا اوس ٲخری دۄہ۔ کینٛژن جاین چھُ مےٚ پوٚرمُت، یہِ ہسا اوس دِگر نٮ۪مازِ پتہٕ۔ تہٕ رسول اکرم صلی اللہ علیہ وسلمو کوٚر صحابن خطاب۔ کیٛاہ خطاب فرمووکھ؟ ڈاکٹر اسرار صٲب لیکھان اتھ پننِس تفسیرس منٛز، دپان، یۄس ہسا گۄڈنِچ آیت نٲزِل گٔے، یۄس ایامِ بیٖضن متعلق ٲس، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون ایاما معدودات۔ مگر پتہٕ ہسا ییٚلہِ آیت نٲزِل گٔے، شعبانُک اوس ٲخری دۄہ، ماہِ ہجرتُک اوس شعبانُک رٮ۪تھ، 18ہِم رٮ۪تھ اوس، تہٕ اللہ تعالیٰ ہن ہسا سوٗز جبریٖل علیہ الصلوۃ والسلام، شہر رمضان الذی انزل فیہ القرآن ھدی للناس وبینات من الھدی والفرقان فمن شہد منکم الشہر۔ اتھ آیتس منٛز چھُ، فمن شہد، پس یُس تۄہہِ منٛز لبہِ، منکم الشہر، اتھ رٮ۪تس، گوٚو اتٮ۪تھ چھُ رٮ۪تٕچ ذِکِر، فلیصم، تٔمِس پزِ اتھ رٮ۪تس روزُن روزدار۔ رسول رحمت صلی اللہ علیہ وسلمن پٮ۪ٹھ یُتھُے یہِ آیت نٲزِل گٔے تہٕ رسول اکرم صلی اللہ علیہ وسلم درٛاے، صحابہ کٔرِکھ جمع۔ سلمان فارسی رضی اللہ تعالیٰ عنہ فرماوان، شعبانُک ٲخری دۄہ اوس، 18ہمہِ رٮ۪تُک ہجرتُک شعبان ہسا اوس یہِ ٲخری دۄہ۔ فقال، پتہٕ فرمووُکھ، یا ایھا الناس، اے زمینس پٮ۪ٹھ بسن والیو لوٗکو۔ اتٮ۪تھ چھُ علماء کرام ونان، سید ابو الاعلیٰ مودودی رحمۃ اللہ علیہ، ییٚلہِ ہسا رسول رحمت صلی اللہ علیہ وسلم فرمو، یا ایھا الناس، یہِ نہ سا چھُنہٕ اسلام آمُت مسلمانن ہدایتہٕ خٲطرٕ کینٛہہ، یہِ ہسا چھُ انسٲنیتُک دیٖن، یہِ ہسا چھُ سٲرسٕے انسٲنیتس ہدایتٕچ خٲطرٕ آمُت یہِ دیٖن۔ توے ہسا فرمو رسول رحمت صلی اللہ علیہ وسلم، یا ایھا الناس، اے زمینس پٮ۪ٹھ بسن والیو لوٗکو، قد اظلکم شہر عظیم۔ تۄہہِ چھُوا پتہ تۄہہِ پٮ۪ٹھ کُس رٮ۪تھ چھُ سایہِ تراون وول؟ یُتھ عظمت وول رٮ۪تھٕے چھُنہٕ کانٛہہ۔ یعنی ؤری چھُ 12 رٮ۪تن پٮ۪ٹھ، یِتھ پٲٹھۍ سورہ توبہس منٛز چھُ اللہ تعالیٰ فرماوان، ان عدت عند اللہ اثنا عشر۔ 12 رٮ۪تن پٮ۪ٹھ ہسا چھُ ؤری اللہ تعالیٰ ہس نزدیٖک یہِ ہسا شُمار یِوان کرنہٕ۔ مگر یِمن 12 رٮ۪تن ہُنٛد سردار چھُ رمضان المبارک۔ ییٚتہِ چھُ قد اظلکم شہر عظیم، عظیم چھُ سپرلیٹو ڈگری۔ ییٚلہِ سپرلیٹو ڈگری رسول اکرم صلی اللہ علیہ وسلم ہٕنٛدِ دہانہٕ مبارکہٕ نیرِ، امیُک مطلب گوٚو ساروی کھۄتہٕ عظمت وول رٮ۪تھ چھُ ماہِ رمضان المبارک۔ شہر مبارک، برکت وول رٮ۪تھ۔ شہر فیہ لیلۃ خیر من الف شہر۔ یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز اکھ راتھ چھِ 1000 رٮ۪تس کھۄتہٕ بہتر عمل کرٕنۍ، 1000 رٮ۪تس کھۄتہٕ بہتر شب کرُن اتھ رٲژ منٛز۔ یعنی یِم گٔے 83 ؤری تہٕ 4 رٮ۪تھ۔ اتٮ۪تھ چھُنہٕ 83 ؤری تہٕ 4 رٮ۪تھ مُراد کینٛہہ۔ یُس اتھ راتس شبِ بیدٲری کرِ، پتہٕ کرٮ۪س پروردگار سُہ شب قبوٗل۔ بیٛاکھ انسان بیٚہہِ 83 ؤرین تہٕ 4 رٮ۪تن عبادت کران، پتہٕ کرِ سُہ اللہ تعالیٰ تٔمِس قبوٗل۔ بہتر چھُ ییٚمِس شبِ قدرِ ہٕنٛز راتھ قبوٗل گٔے 83 ؤرین 4 رٮ۪تن کھۄتہٕ۔ بہرحال، جعل اللہ صیامہ فریضہ۔ اللہ تعالیٰ ہن ہسا کوٚر اتھ رٮ۪تس، ماہِ رمضان المبارکس منٛز روزٕ تھاونہِ مُسلمانس پٮ۪ٹھ فرض۔ وقیام لیلہ تطوعا، اتھ رٲژ منٛز قیام کرُن، ماہِ رمضان چٮ۪ن رٲژن منٛز قیام کرُن، یہِ ہسا کوٚرُن نفل قرار۔ من تقرب بہ خصلۃ من الخیر کان کمن ادا فریضہ۔ اتھ رٮ۪تس منٛز یُس انسان اکھ نفل پالہِ، اکھ سُنت پالہِ، أمِس دی پروردگار زن پولُن باقین رٮ۪تن منٛز اکھ فرض۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، ومن ادا فریضہ، وۄنۍ ییٚمۍ اکھ فرض اتھ رٮ۪تس منٛز نکھٕ وول، فیہ کان کمن ادا فریضۃ، 70 فریضۃ فیہا سوا، باقین رٮ۪تن منٛز زن کٔرۍ تٔمۍ 70 فرض ادا۔ یعنی ماہ رمضان المبارکس چھِ ییٖژ برکت، اتھ رٮ۪تس منٛز اکھ فرض ادا کرُن چھُ باقین رٮ۪تن منٛز زن 70 فرض ادا کرٕنۍ۔ یعنی یوٗت عظمت وول رٮ۪تھ چھُ یہِ، شہر الصبر۔ یہِ چھُ صبر ہیٚچھناونُک رٮ۪تھ۔ والصبر ثواب الجنہ۔ صبرس چھِ اَکٕے مٔزوٗرۍ، سُہ گوٚو جنت۔ وشہر المواساة۔ یہِ چھُ ہمدردی ہیٚچھناونُک رٮ۪تھ، بٲے چارٕ ہیٚچھناونُک رٮ۪تھ، اکھ أکِس سۭتۍ اکار تہٕ بکار یِنُک رٮ۪تھ۔ وشہر یزداد فیہ رزق المؤمن۔ اتھ رٮ۪تس منٛز چھُ مؤمن سُنٛد رزق یِوان بڑراونہٕ۔ وۄنۍ کوٗتاہ برکت وول رٮ۪تھ چھُ یہِ، وۄنۍ کوٗتاہ عظمت وول رٮ۪تھ چھُ۔ فرمو رسول اکرم صلی اللہ علیہ وسلم، یتھ روایت کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، اذا دخل شہر رمضان، یُتھُے ماہ رمضانُک رٮ۪تھ چھُ، مسلمان عالمی انسانیتُک انسان چھُ اتھ منٛز دٲخل گژھان، فتحت ابواب السماء، یِم تہِ آسمانس دروازٕ چھُ، اللہ تعالیٰ چھُ تِم سٲری دروازٕ کران یلہٕ۔ وفی روایت، بیٚکِس أکِس روایتس منٛز چھُ فتحت ابواب الجنہ، جنتس چھِ ٲٹھ دروازٕ، ٲٹھوَے دروازٕ چھُ پروردگار یُتھُے ماہ رمضان یِوان چھُ، ٲٹھوَے دروازٕ یلہٕ کران۔ وغلقت ابواب جہنم۔ انسانیتس پزِ سونٛچُن، یُتھُے ماہ مبارک چھُ یِوان، جہنمس چھِ ستھ دروازٕ، جنتس چھِ ٲٹھ دروازٕ۔ یُتھُے رمضان المبارک چھُ یِوان، جنتٕکۍ ٲٹھوَے دروازٕ چھِ یلہٕ گژھان، جہنمٕکۍ ستوَے دروازٕ چھِ بنٛد گژھان۔ وسلسلت الشیاطین، شیطان چھُ شِستٕرویو ہانکلن گنٛڈنہٕ یِوان۔ تھاونہٕ کتہِ چھُ یِوان؟ أکِس حدیثس منٛز چھُ، سُہ چھُ مےٚ عربی پٲٹھۍ تہِ یاد، مگر تُہُنٛد وقت زیادٕ نہٕ نِنہٕ خٲطرٕ وَنہٕ بہٕ یہِ کہِ رسول رحمت صلی اللہ علیہ وسلم فرمو، یُتھُے رمضان المبارک چھُ یِوان تہٕ یِمن شیطانن چھِ شِستٕروٗ ہانکلہٕ کرنہٕ یِوان تہٕ یِم چھِ سمندر ژٔکِس منٛز بنٛد کرنہٕ یِوان۔ یہِ کوٗتاہ عظمت وول رٮ۪تھ! جنتس گٔے ٲٹھوَے دروازٕ یلہٕ۔ یہِ کوٗتاہ عظمت وول رٮ۪تھ! جہنمس گٔے ستوَے دروازٕ بنٛد۔ یہِ کوٗتاہ عظمت وول رٮ۪تھ! آسمانس سٲری دروازٕ گژھان یلہٕ۔ یہِ کوٗتاہ عظمت وول رٮ۪تھ کہِ شیطان سٲری ہانکلن گٔنڈِتھ سمندر ژٔکِس منٛز یِوان بنٛد کرنہٕ۔ مولانا صٲب، یِتھ پٲٹھۍ ماہ مبارکس متعلق چھُ آمُت وننہٕ، گۄڈٕنِکۍ 10 دۄہ چھِ رحمتٕکۍ، دوٚیِم چھِ برکتٕکۍ، یا لاسٹٕکٮ۪ن متعلق چھُ آمُت وننہٕ، یِم چھِ انسانس عتق من النار، یعنی یِم چھِ ماہ مبارکٕکۍ ٲخرِم ایام، انسانس یعنی مغفرتٕکۍ لمحات۔ تہٕ اتھ متعلق کٔرۍتو گوش گُزار سٲنۍ ناظریٖن۔ تۄہہِ فرموو بہتریٖن، یہِ چھُ أتھۍ حدیث پاکس منٛز رسول رحمت صلی اللہ علیہ وسلمو فرمومُت، یِم ہسا گۄڈٕنِکۍ 10 دۄہ چھِ، یِم ہسا چھِ رحمتٕکۍ۔ دوٚیِم 10 دۄہ چھِ، یِم ہسا چھِ مغفرتٕکۍ۔ یِم ہسا ترٛیٚیِم 10 دۄہ چھِ، یِم ہسا چھِ عتق من النار۔ یِم ہسا چھُ ییٚمِس تہِ تگہِ ماہ رمضان المبارکس منٛز، سُہ ہیٚکہِ پننِس پانس جہنمہٕ نِش بچٲوِتھ، اور یہِ ہسا چھُ جہنمہٕ نِش بچاونُک رٮ۪تھ۔ مولانا صٲب، اگر أسۍ کتھ کرو عبادتٕچ، ہر کُنہِ رٮ۪تس منٛز چھِ عبادت یِوان کرنہٕ، خاص کیٛاہ چھےٚ فرق ماہ مبارکٕچ عبادتہِ تہٕ باقٕے یِم زن رٮ۪تھ چھِ باقٕے عبادتس؟ بِلکُل، بہٕ وَنہٕ تی حظ۔ تُہۍ وٕچھِو، آز چھُ شعبان چلان، تُہۍ وٕچھِو نہٕ نیٖکیَن منٛز، اللہ تعالیٰ سٕنٛدِس عبادتس منٛز آز تیٖژ انسان مشغوٗل کینٛہہ، یوٗتاہ تُہۍ اتھ ماہ رمضان المبارکس منٛز وٕچھِو۔ رسول اکرم صلی اللہ علیہ وسلم فرمو، وہو شہر، یہِ ہسا چھُ سُہ رٮ۪تھ، یعنی ماہ رمضان المبارک، اولہ رحمۃ، گۄڈٕنِکۍ 10 دۄہ ہسا چھُ اتھ رحمتٕکۍ، واوسطہ مغفرۃ، دوٚیِم 10 دۄہ ہسا چھُ مغفرت، وآخرہ عتق من النار، یِم ٲخری 10 دۄہ چھُ، یِم ہسا چھُ نارِ جہنمہِ نِش آزاد کرنٕکۍ 10 دۄہ۔ بہٕ سمجھاوٕ، ییٚلہِ تۄہہِ آسہِ پانہٕ تہِ تجرُبہٕ یہِ کہِ ییٚلہِ کلایہِ گرس نِش نِوان أسۍ بانہٕ، یہِ کلایہِ گر چھِ حظ اَتھ ڈایریکٹ کلایہِ کھالان؟ نہ، بلکہِ چھُ یہِ کلایہِ گر گۄڈٕ اتھ بانس نارس پٮ۪ٹھ کھٲلِتھ مل زالان۔ یِہوٚے گوٚو، یُس ہسا گۄڈٕنِکۍ 10 دۄہ چھُ، یہِ ہسا چھُ رحمتٕکۍ 10 دۄہ۔ رحمت کیٛاہ گوٚو؟ أمۍ کھول یہِ نارس پٮ۪ٹھ، یہِ کینٛژھا اَتھ مَل چھُ، یہِ چھُ مَل ژھٕنان اَتھ ختم کٔرِتھ۔ پَتہٕ چھُ یہِ اَتھ مانٛجان۔ دوٚیِم مرحلہٕ چھُ آسان، یہِ چھُ مانٛجان۔ مٲنٛجِتھ کیٛاہ چھُ کران یہِ؟ أوسطه مغفرة۔ أمۍ سٕنٛدٮ۪ن گۄناہن چھُ پروردگار کران۔ یعنی گۄڈٕنِکۍ 10 دۄہ چھُ آسان، یہِ چھُ اَتھ أمِس رحمتس وَلان، أمِس اِنسٲنیتس۔ یِم تہِ اَتھ رحمتس اُمیدوار آسن، تِمن چھُ یہِ رحمتس اُمیدوار لُکن رحمتس وَلان۔ پتہٕ چھُ دوٚیِم مرحلہٕ، یہِ چھُ اَتھ مانٛجان۔ مٲنٛجِتھ کیٛاہ چھُ گژھان؟ أمۍ سٕنٛدۍ سٲری گۄناہ چھِ گژھان معاف۔ ترٛیٚیِم کیٛاہ چھُ؟ پتہٕ چھُس کلاے کھالان۔ کلاے گوٚو یی، وۄنۍ چھُکھ ژٕ جنتس قٲبِل۔ گۄڈٕ اوسُکھ ژٕ رحمتس قٲبِل، پتہٕ بنیکھ ژٕ مغفرتس قٲبِل، اور پتہٕ بنیکھ ژٕ جہنمہٕ نِش آزادس قٲبِل، وۄنۍ گوٚکھ ژٕ جنتس مستحق۔ اور یُس یہِ رمضان المبارک، رسول اکرم صلی اللہ علیہ وسلم فرمو، خطبہٕ ہیٚرِ کھسان کھسان، آمیٖن، آمیٖن، آمیٖن۔ صحابو، از تام نہ حض کوٚروٕ نہٕ تۄہہِ یہِ کینٛہہ، از کیٛاہ؟ فرمووُکھ، یہِ اوس جبریٖل آمُت، أمۍ کوٚر دُعا، مےٚ کوٚرمَس آمیٖن۔ اَتہِ درٛاے بیٛاکھ کَتھ تہِ، اِمام ہیٚکہِ دُعا کٔرِتھ، مُقتدی ہیٚکہِ آمیٖن کٔرِتھ۔ ییٚلہِ جبریٖل دُعا کَرِ، نبی رحمت کَرَن صلی اللہ علیہ وسلم آمیٖن۔ اَسہِ کیٛاہ اعتراض چھُ، اِمام کَرِ دُعا، أسۍ کَرو آمیٖن؟ اَتہِ چھُ یہِ مسلہٕ تہِ نیران۔ اور یُتُے یوت نہٕ کینٛہہ، کیٛاہ حض کوٚرُکھ دُعا؟ دُعا کوٚرُکھ، ییٚمۍ مول موج بُجرٕ کِس حالتس منٛز لوٚب، پتہٕ خدمت کٔرِتھ جنت تہِ گوٚژھ نہٕ لبُن، سُہ گژھن ذلیل، سُہ گژھن خوار۔ ییٚمۍ انسانن بوٗز پننیو کنو رسول رحمت صلی اللہ علیہ وسلمن ہُنٛد اسمِ مبارک، پتہٕ پوٚرُن نہٕ درود، سُہ تہِ گژھن ذلیل و خوار۔ ییٚمۍ ماہِ رمضان لوٚب، پتہٕ توٚگُس نہٕ پننٮ۪ن گۄناہن مغفرت کرناوُن، سُہ تہِ گژھن ذلیل و خوار۔ یہِ کوٗتاہ عظمت وول رٮ۪تھ، یہِ کوٗتاہ برکت وول رٮ۪تھ، یہِ کوٗتاہ عظیٖم رٮ۪تھ۔ اَسہِ چھِ سیٖر آسان بناوٕنۍ۔ سیٖر حض، سیٖر گۄڈٕ چھِ أسۍ میٚژ أڑراوان، میٚژ أڑرٲیِتھ چھِ پتہٕ قٲلبس منٛز ترٛاوان، قٲلبہٕ منٛز کٔڑِتھ چھِ پتہٕ کوٚت ترٛاوان؟ بٹھس منٛز۔ گوٚو گۄڈٕ ییٚمہِ ساتہٕ زٮ۪ن بنے، یہِ گٔے رحمت۔ پتہٕ ییٚلہِ یہِ قٲلبس منٛز آو ترٛاونہٕ، أمِس گوٚو مغفرت۔ پتہٕ ییٚلہِ یہِ نارٕ درٛاے، یہِ کیٛاہ بنے؟ پۄختہٕ سیٖر۔ گوٚو أمِس چھُ جہنمہٕ نِش آزٲدی گژھان، پتہٕ چھُ یہِ پۄختہٕ بنان، عتق من النار گٔژھِتھ چھُ یہِ جنتس مستحق گژھان۔ یہِ چھُ یوٗت عظیٖم رٮ۪تھ، اتھ منٛز وٕچھِو تُہۍ ہمدردی کۭژاہ چھِ گژھان پٲدٕ۔ اتھ رٮ۪تس منٛز کوٗتاہ چھُ اکھ أکۍ سُنٛد خیال گژھان پٲدٕ۔ أسۍ چھِ روزان صُبحٕکۍ پٮ۪ٹھ شام تام فاقہٕ حض۔ یہِ چھُنہ قرٲنی حُکُم، یہِ چھُنہ اسلٲمی حُکُم اَسہِ کہِ سحر کھیوٚو، امہِ پتہٕ افطارس تام نہ چھُ کھیوٚن، نہ چھُ چیوٚن، نہ چھُ پننہِ خاندارنہِ نِش گژھنس اجازت۔ یہِ کیٛاہ چھُ ہیٚچھناوان اَسہِ یہِ رمضان؟ مےٚ لٔج بۄچھِ۔ صُبحٲے کھیوٚو مےٚ سحر، افطارس تام لٔج مےٚ بۄچھِ۔ مےٚ گژھِ لگُن أمِس غریٖب سٕنٛز بۄچھِ پتہ، أمِس کیٛاہ آسہِ گژھان، أمِس یتیٖم سٕنٛز بۄچھِ، أمِس مسکیٖن سٕنٛز بۄچھِ، أمِس مۄنٛڈِ ہٕنٛز بۄچھِ۔ مےٚ گژھِ أمۍ سٕنٛز ہمدردی امہِ بۄچھِ سۭتۍ پٲدٕ۔ یوٗتاہ چھُ یہِ عظمت وول رٮ۪تھ، یہِ چھُ اَسہِ پرٛٮ۪تھ کُنہِ اینگلہٕ ہیٚچھناوان، پرٛٮ۪تھ کٲنٛسہِ اِنسان سٕنٛز ہمدردی۔ مولانا صٲب، اگر أسۍ پننہِ سماجٕچ کتھ کرو، وٕنکیٚس چھُ سون سماج مختلف چیٖزن منٛز مبتلا، مختلف خرافاتن منٛز مبتلا۔ اگر أسۍ خاص کر کتھ کرو ماہِ مبارکٕکہِ حوالے، مگر سٲنۍ نوجوان، یِتھ پٲٹھۍ تُہۍ ٲسِو ونان وٕنہِ عبادتس متعلق کہِ ماہِ مبارکس منٛز کۭژاہ اکھ بہتریٖن، اللہ تعالیٰ چھُ جزایہِ خیر دِوان أکِس اِنسانَس۔ ساروی کھۄتہٕ بوٚڑ جزا عبادتن منٛز، پرٛٮ۪تھ کُنہِ چیٖزَس منٛز چھُ علاوَے رۄب کران پننِس بندس سۭتۍ اکھ محبت۔ تہٕ مگر سٲنۍ نوجوان چھِ مختلف خرافاتن منٛز، اگر أسۍ خاص کر کتھ کرو وادی کشمیٖرٕچ، تہٕ منشیاتس متعلق چھِ سٲنۍ نوجوان زیادٕ زیادٕ رٲغب گژھان۔ تہٕ اسلٲمی حوالہٕ ؤنۍ تو تُہۍ، کیٛاہ چھُ سگہِ باب، کِتھ پٲٹھۍ ہٮ۪کو أسۍ پننٮ۪ن نوجوانن اکھ سُہ قدغن لگٲیِتھ منشیاتٕکۍ یا ڈرگسن متعلق یا کانٛہہ تہِ باقٕے خرافات یِم چھِ، تِمن پٮ۪ٹھ گژھِ ہے روک تھام، کیازِ کہِ ماجٮ۪ن بیٚنٮ۪ن ہُنٛد عزت ہیٚکہِ نیٖلام زیادٕ زیادٕ گٔژھِتھ اگر سون نوجوان زیادٕ گوٚو منشیاتُک شِکار، باقٕے خرافاتن ہُنٛد شِکار۔ تہٕ اسلٲمی طور ؤنۍ تو کیٛاہ چھُ اَمیُک تدارُک، تہٕ سٲنۍ ناظریٖن چھِ انتظار کران۔ اصل چھُ معاملہٕ، یہِ تُلو تۄہہِ واریاہ اصل کوسچن کہِ وۄنۍ چھُنہٕ نوجوانٕے یٲتۍ کینٛہہ، کورِ تہِ چھِ۔ کورِ تہِ چھِ اتھ منٛز واریاہ زیادٕ مُلوث۔ اتھ چھُ قرآن ونان، "قوا انفسکم و اہلیکم نارا۔" پرٛٮ۪تھ کانٛہہ مول موج گژھِ یہِ ذمہٕ دٲری سمجھُن، گۄڈٕ چھُ تِمن پنُن پان جہنمہٕ نِش بچاوُن، پتہٕ چھُ پنُن عیال تہِ جہنمہٕ نِش بچاوُن۔ تہٕ امہِ پتہٕ چھُ "وانذر عشیرتک الاقربین"، یِم تہِ رشتہٕ دار آسن، دوس آسن، تِمن پٮ۪ٹھ نظر تھٲوِتھ تِم جہنمہٕ نِش بچاونٕچ کوٗشش کرٕنۍ۔ تمہِ پتہٕ چھُ سوسایٹی، سوسایٹی منٛز یِم ذمہٕ دار لُکھ چھِ، تِم گژھن اَمیُک احساس کرٕنۍ۔